تبارک و تعالیٰ کران بیان۔ اکھ مُسلمان دپان بٕے صحیح، بیٛاکھ مُسلمان دپان بٕے صحیح، اکھ فرقہٕ دپان بٕے صحیح، بیٛاکھ فرقہٕ دپان بٕے صحیح۔ سارنٕے تھٲیِن اللہ تعالیٰ نیک عمل قبوٗل۔ یِم قابل قبوٗل آسن عند اللہ، رۄب تھٲیِن تِمن تمام مُسلمانن تِم قابل قبوٗل، یِم پکدو چھِ کران اسلام خٲطرٕ، یِم دعوٕ چھِ کران اسلام خٲطرٕ، یِم سعی تہٕ کوٗشش چھِ کران جہنم نِش پنُن پان بچاونہٕ خٲطرٕ۔ رۄبِ کائنات کران بیان مُسلمانن، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول۔ رۄبس پٮ۪ٹھ ایمان اننہٕ پتہٕ اطاعت کٔرِو وۄنۍ رۄبہٕ سٕنٛز، فالوور بٔنِو رۄبہٕ سٕنٛدۍ، فالوور بٔنِو پیغمبر اکرم صلی اللہ علیہ وسلم۔ اطیعوا اللہ و اطیعوا الرسول۔ اوٚتام چھِ أسۍ سٲری مُسلمان کُنی، اتٮ۪ن چھُنہٕ اَسہِ کٕہٕنۍ تہِ اختلاف، الحمدللہ۔ سٲری اطاعت کران رۄبہٕ سٕنٛز، سٲری اطاعت کران پیغمبر اکرم صلی اللہ علیہ وسلم۔ تَمہِ پتہٕ فرموو رۄبن أتھۍ سورہ نساءٕچ آیتہِ منٛز، وَأُولِو الْأَمْرِ مِنْكُمْ۔ بیٚیہِ یِم تۄہہِ منٛز اولو الامر آسن، بیٚیہِ یِم تۄہہِ منٛز زِٹھۍ آسن، بیٚیہِ یِم تۄہہِ منٛز حاکم آسن، بیٚیہِ یِم تۄہہِ منٛز عالمِ دیٖن آسن، تِہنٛز تہِ کٔرِو پیروی، تِمن تہِ ٲسۍزیو مسلہٕ پرٛژھان، مگر مسلہٕ ٲسۍزیو پرٛژھان قرآن مُطابق چھا، مسلہٕ ٲسۍزیو پرٛژھان حدیث رسول صلی اللہ علیہ وسلم مُطابق چھا۔ اگر نہٕ اتھ منٛز یہِ مسلہٕ چھُ، تیٚلہِ وٕچھو اتھ بدل کانٛہہ وتھ کیٛاہ آسہِ۔ گۄڈٕ ٲسۍزیو ژھاران حدیث مُطابق، گۄڈٕ ٲسۍزیو ژھاران کلام مجید مُطابق مُسلمانو، کیٛازِ أتھۍ منٛز کوٚر رب الکائناتن بیان، ییٚلہِ تُہۍ اطاعت کرن وٲلۍ بنیوٕ رۄبہٕ سٕنٛز، ییٚلہِ تُہۍ اطاعت کرن وٲلۍ بنیوٕ پیغمبر اکرم صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ بنیوٕ اولو الامر منکم، ییٚلہِ تُہۍ بنیوٕ یِہِنٛدۍ فالوور، مگر رۄب کرن بیان، فَإِن تَنَازَعْتُمْ فِي شَيْءٍ، اگر یِمن تنازٕ گوٚو، اگر یِمن لڑٲے گٔے، اگر یِمن جھگڑٕ گوٚو، اگر یِمن اختلاف ووت کُنہِ معاملس منٛز، أکۍ مُسلمانن دوٚپ بٕے صحیح، بیٚیہِ مُسلمانن دوٚپ بٕے صحیح، تیٚلہِ کیٛاہ کران أسۍ مُسلمان؟ یُس وٕنکیٚن اختلافُک شکار، دپان بِچارٕ بہٕ کوٚت گژھٕ، عام مُسلمان۔ عام مُسلمان چھُ اکھ مولوی لڑایہِ منٛز پوٗژنہٕ یِوان مُسلمان۔ سُہ چھُ دپان مےٚ چھُنہٕ سمجھے یِوان بہٕ کتھ سایڈس گژھٕ، بہٕ ہُکُن گژھا یا یُکُن گژھا۔ مُسلمانو، نہ چھُے ژےٚ ہُکُن گژھُن، نہ چھُے ژےٚ یُکُن گژھُن۔ ژٕ یَس مولوی صٲبس مسلہٕ پرٛژھکھ، ژٕ دپس اتھ دِ حدیث رسول گواہ، اتھ دِ کلام مجید گواہ۔ اگر چون مسلہٕ چھُ حدیثس مُطابق، کلامس مُطابق، بہٕ انہٕ یتھ پٮ۪ٹھ ایمان۔ تِکیٛازِ رۄب کرن بیان، وۄنۍ اگر یِمن تنازٕ گوٚو کُنہِ چیٖزس کُن، تیٚلہِ کیٛاہ کرن رب الکائنات بیان؟ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔ بس پھِرِو پنُن مسلہٕ اللہ تعالیٰ سٕنٛز کِتابہِ کُن، پھِرِو پنُن مسلہٕ رب الکائناتس کُن، پھِرِو پنُن مسلہٕ حدیث رسول صلی اللہ علیہ وسلم کُن۔ اگر تُہۍ ایمان چھِو واقعی تھاوان رۄبس پٮ۪ٹھ، تیٚلہِ پھِرِو پنُن مسلہٕ کتھ کُن؟ حدیث رسول صلی اللہ علیہ وسلم کُن۔ تیٚلہِ پھِرِو پنُن مسلہٕ قرآن مجیدس کُن، تیٚلہِ پھِرِو پنُن مسلہٕ حدیث رسول صلی اللہ علیہ وسلمس کُن۔ بہتریٖن ییٚمہِ اُمتُک اکھ امام، اکھ بُزرگ، امام ابو حنیفہ رحمۃ اللہ علیہ، اللہ تعالیٰ کٔرنس مغفرت، لرِ لرِ کٔرنس جنت الفردوس، حضرت اللہ جل شانہ و جل ذکرہ۔ تٔمۍ کیٛاہ کوٚرمُت بیان؟ تٔمۍ کوٚرمُت بیان، وَإِذَا صَحَّ الْحَدِيثُ فَهُوَ مَذْهَبِي۔ تِکیٛازِ یِمن اِمامن ٲس سارنٕے پَے، أسۍ نیرنہٕ پتہٕ گژھن اختلافٕکۍ شِکار مُسلمان۔ کُنہِ جایہِ میلے کٲنٛسہِ صحیح روایت، کٲنٛسہِ میلے ضعیف روایت، کٲنٛسہِ میلے ضعیف زیادٕ، کٲنٛسہِ میلے صحیح زیادٕ۔ پتہٕ ییٚلہِ سٲری مسلہٕ آے اُمتس کُن، کینٛژو روٚٹ اکھ مسلہٕ، کینٛژو روٚٹ بیٛاکھ مسلہٕ، مُسلمان گٔے انتشارٕکۍ شِکار، مُسلمان گٔے پانہٕ ؤنۍ ٲسۍ بارٕنۍ تہٕ یِم گٔے اکھ أکِس لڑایہِ ہٕنٛدۍ شِکار، جھگڑٕکۍ شِکار۔ دیٖنس منٛز گژھِ نہٕ لڑایہِ جھگڑُک شِکار گژھُن مُسلمانو، تِکیٛازِ امام ابو حنیفہ رحمہ اللہ کرن بیان، وَإِذَا صَحَّ الْحَدِيثُ فَهُوَ مَذْهَبِي۔ ییٚلہِ تۄہہِ اختلافُک دور وٕچھوٕ، اکھ دَپہِ بٕے صحیح، بیٛاکھ دَپہِ بٕے صحیح، تَمہِ وِزِ وٕچھِو صحیح حدیث کیٛاہ چھُ، تَمہِ وِزِ وٕچھِو ییٚمہِ سُنٛد صحیح حدیث میلوٕ، تٔتھۍ پٮ۪ٹھ کٔرِو عمل۔ یِہوٚے چھُ مذہب کران بیان امام ابو حنیفہ۔ یِہوٚے مذہب چھُ کٔمۍ سُنٛد؟ امام ابو حنیفہ رحمۃ اللہ علیہ سُنٛد۔ یِہوٚے مذہب گژھِ آسُن اَسہِ سارنٕے مُسلمان۔ اللہ تعالیٰ تھٲیِن أسۍ نَم تہٕ ماز پانہٕ ؤنۍ مُسلمان۔ اختلافُک شِکار مہ کٔرِو رب الکائنات۔